فرمووُکھ، یُس واقعی مومن آسہِ، یُس متقی آسہِ، پرہیزگار آسہِ، یہِ آسہِ نہٕ بیٚیہِ سٕنٛز غیبت کران کینٛہہ، یہِ آسہِ نہٕ بیٚیہِ سٕنٛز وَنان وٲنی کران کینٛہہ، یہِ آسہِ نہٕ بیٚیِس، یعنی کہِ بدگُمٲنی، أمۍ سٕنٛز متعلق بدگُمٲنی کران کینٛہہ۔ کیازِ یُس مومن چھُ آسان، سُہ چھُ بیٚیہِ سٕنٛدِ خٲطرٕ رُت سونٛچان، یا سُہ چھُنہٕ بیٚیہِ سٕنٛدِ خٲطرٕ بدگُمٲنی سونٛچان۔ الله لا ينظر۔ بے شک چھُ اللہ تعالیٰ، ينظر، بے شک چھُ اللہ تعالیٰ اما کیٛاہ وٕچھان، إلى صوركم وأموالكم۔ الله أكبر كبيرا۔ فرماوان نبی پاک فرمو، اللہ تعالیٰ چھُنہٕ وٕچھان تُہنٛزن صوٗرتن کُن، تُہنٛدِس مالس کُن، اما تیٚلہِ کیٛاہ؟ ولكن ينظر إلى قلوبكم وأعمالكم۔ اللہ تعالیٰ چھُ وٕچھان تُہنٛدٮ۪ن دِلن تہٕ تُہنٛدٮ۪ن عملن کُن۔ شاباش، دِلن کُن تہٕ تُہنٛدٮ۪ن عملن کُن۔ اور ربس چھنہٕ، کیازِ اگر کانٛہہ سیاہ چھُ، کرٛہُن چھُ، اگر کٲنٛسہِ شکل خوٗبصوٗرت چھنہٕ کینٛہہ، مگر اللہ تعالیٰ چھُ أمِس پسنٛد کران، یہِ چھُ اللہ تعالیٰ سۭتۍ محبت کران، رۄب چھُ أمِس سۭتۍ محبت کران۔ گوٚو رۄب چھُ أمۍ سٕنٛز صوٗرتس کُن وٕچھان، أمۍ سٕنٛز مالس کُن وٕچھان کینٛہہ۔ اور دوٚیِم گوٚو سُہ، ییٚمِس صوٗرت تہِ چھُ، مال تہِ چھُ، مگر رۄبس سۭتۍ چھُنہٕ أمِس محبت، اور رۄب چھُنہٕ أمِس سۭتۍ محبت کران۔ اور رۄبس چھےٚ نہ صوٗرت ضروٗرت، نہ مال ضروٗرت۔ نبی پاکو فرمو، إن الله لا ينظر إلى صوركم وأموالكم۔ رۄب چھُ وٕچھان تُہنٛدِس مالس تہٕ تُہنٛدٮ۪ن صوٗرتن کُن کینٛہہ، بلکہِ ولكن ينظر إلى قلوبكم وأعمالكم۔ رۄب چھُ وٕچھان تُہنٛدٮ۪ن عملن کُن، تُہنٛدٮ۪ن دِلن کُن۔ اوے فرموو شیخ العالمن، سُہ چھُنہٕ وٕچھان قیلن تہٕ قالن، سُہ چھُ وٕچھان دِل کٮ۪ن۔ اللہ اکبر۔ گوٚو اَسہِ پَزِ نہٕ کٲنٛسہِ خٲطرٕ بُرٕ بَل سونٛچُن کینٛہہ۔ اَسہِ پَزِ نہٕ بیٚیِس مُسلمان سٕنٛدِ خٲطرٕ کانٛہہ بدگُمٲنی تھاوٕنۍ دٮ۪ماغَس منٛز کینٛہہ۔ أمِس فرموو منع حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کیٛازِ میانیو جوانو، میانیو بزرگو، اکثر چھِ أسۍ أکِس مُسلمانَس بیٚیِس مُسلمان سٕنٛز غیبت کران، چاہے موج بیٚنہِ کوٗر چھا، وَتَن پٮ۪ٹھ بیٚہوان غیبت کرنہِ۔ اگر أمِس ماجہِ بیٚنہِ گژھِ یاد آسُن، یہِ چھُ منع فرمومُت اللہ تعالیٰ ہن، یہِ چھُ منع فرمومُت جناب رسول اکرم صلی اللہ علیہ وسلم۔ کیٛازِ میانیو جوانو، میانیو بزرگو، اللہ تعالیٰ فرماوان قرآنس اندر، دپان، ولا تلمزوا أنفسكم ولا تنابزوا بالألقاب۔ اے مسلمانو، آپس منٛز مہ پننہِ پانہٕ، یعنی کہِ پانہٕ ؤنۍ مہ ٲسِو أکِس اکھ طعنہٕ دِوان، أکِس اکھ بُرٕ بَل وَنان، أکِس اکھ مذاق کران۔ تنابزوا بالألقاب، یا کٲنٛسہِ مہ ٲسِو رٮ۪سہٕ کران، کٲنٛسہِ مہ ٲسِو ناو ٲسِو بُرٕ بَل ناو وَنان۔ کیٛازِ یہِ فرموو منع خدا تہٕ رسول خدا صلی اللہ علیہ وسلم۔ اگر کٲنٛسہِ ناو چھُ، أمِس مہ ٲسِو رٮ۪سہٕ پٔتۍ کران کینٛہہ، أمِس ٲسِو مُکمل ناو وَنان، کیٛازِ یہِ چھو تعلیٖم دِژمٕژ جناب رسول اکرم صلی اللہ علیہ وسلم۔ أمِس فرموو منع ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اوے میانیو جوانو، میانیو بزرگو، فرموو جناب رسول اکرم صلی اللہ علیہ وسلم کوٚر بیان۔ فرمووُکھ، یُس واقعی مومن آسہِ، یُس متقی آسہِ، پرہیزگار آسہِ، یہِ آسہِ نہٕ بیٚیہِ سٕنٛز غیبت کران کینٛہہ، یہِ آسہِ نہٕ بیٚیہِ سٕنٛز وَنان وٲنی کران کینٛہہ، یہِ آسہِ نہٕ بیٚیِس، یعنی کہِ بدگُمٲنی، أمۍ سٕنٛز متعلق بدگُمٲنی کران کینٛہہ۔ کیٛازِ یُس مومن چھُ آسان، سُہ چھُ بیٚیہِ سٕنٛدِ خٲطرٕ رُت سونٛچان، یا سُہ چھُنہٕ بیٚیہِ سٕنٛدِ خٲطرٕ بدگُمٲنی سونٛچان۔ لیکن میانیو جوانو، میانیو بزرگو، اوے فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، کیٛازِ اکثر چھِ أسۍ یِوان لبنہٕ، بیٚیہِ سٕنٛز کتھ تہِ چھِ کران، بیٚیہِ سٕنٛز غیبت تہِ کران۔ کیٛازِ نبی پاکو فرموو، کٲنٛسہِ تعریف تہِ مہ ٲسِو پٔتۍ کِنۍ کران کینٛہہ۔ یہِ چھُ غیبت یِوان مُجرا۔ امہِ نِش فرموو یہِ منع جناب رسول اکرم صلی اللہ علیہ وسلم۔ اگر کٲنٛسہِ ناو چھُ، أمِس ٲسِو نِندرٕ وٲنۍ آلو کران۔ اگر کٲنٛسہِ غلام محمد ناو چھُ، أمِس ٲسِو تَمی انداز آلو کران۔ اگر کٲنٛسہِ غلام رسول ناو چھُ، أمِس ٲسِو اوٚڑُے ناو ونان۔ منع فرموو جناب رسول اکرم صلی اللہ علیہ وسلم۔